اللعين الرجيم. بسم الله الرحمن الرحيم. إلهي عظم البلاء وبرئ الخفاء وانكشف الغطاء وانقطعت الرجاء وضاقت الأرض ومنعت السماء وأنت المستعان وإليك المشتكى وعليك المعول في شدة الرخاء. اللهم صل على محمد وآل محمد، أولي الأمر الذين فرضت علينا طاعتهم وعرفتنا بذلك منزلتهم، وفرج عنا بحقهم فرجا عاجلا كلمح البصر أو هو أقرب. يا محمد، يا علي، يا علي، يا محمد، اكفيانا فإنكما كافيان، وانصرانا فإنكما ناصران، واحفظانا فإنكما حافظان. يا مولانا يا صاحب الزمان، يا مولانا يا صاحب الزمان، يا مولانا يا صاحب الزمان. الغوث، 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 أدركنا، أدركنا، أدركنا. الساعة، الساعة، الساعة. العجل، العجل، العجل. برحمتك يا أرحم الراحمين. محمد وآل محمد صلوات. اللهم صل على محمد. بسم الله الرحمن الرحيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. توكلت على الحي الذي لا يموت، بيده الخير وهو على كل شيء قدير. الحمد لله رب العالمين، خالق الخلائق أجمعين، مالك يوم الدين، غياث المستغيثين، والعاقبة للمتقين، والصلاة والسلام والتحية والإكرام على أشرف الأنبياء والمرسلين، حبيب قلوبنا وطبيب نفوسنا وشفيع ذنوبنا، رسول المسدد المصطفى أحمد أبي القاسم مصطفى محمد. اللهم صل على محمد وآل محمد. وعلى آل الطيبين الطاهرين السادة الميامين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. اللهم صل على محمد وآل محمد. ولعنة دائمة سرمدية على أعدائهم وغاصبي حقوقهم ومنكري فضائلهم من الآن إلى قيام يوم الدين. ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين. اللهم صل على محمد وآل محمد. أما بعد، فقد قال الله تبارك وتعالى في محكم كتابه وقوله الحق وهو أصدق الصادقين. بسم الله الرحمن الرحيم. الذين أخرجوا من ديارهم بغير حق إلا أن يقولوا ربنا الله. صدق الله، صدق رسول رب العالمين. محمد وآل محمد بلندتر صلوات. اللهم صل على محمد وآل محمد. عزاداران امام حسین، خداوند کریم کرنے عزاداری قبول، دین و دنیا حاجات روا، مشکلاتن کٔرِن آسان، بیمارن بخشِن شفا، مریضن کٔرِن مداوا۔ یِمن جوان چھِنہٕ از کربلا، ریاست کٔرِن مزید عمر عطا، سارنٕے کٔرِن ایمان کامل عطا۔ اَسہِ کٔرِن امام حسینن دعا زارس سۭتۍ مشہوٗر، سون امام کٔرِن سانہِ عہد ظہوٗر، تٔمۍ سٕنٛدِ دیٖدار سۭتۍ کٔرِن سانہِ چشمہٕ پُر نوٗر۔ بہٕ چھُس محمد و آل محمد، اسلامس کٔرِن فتح و نصرت عطا۔ ایرانس، یمنہٕ کٮ۪ن جوانن، بحرین کٮ۪ن جوانن، فلسطین کٮ۪ن جوانن، تمام مومنین مومنات، مسلمین مسلماتن کٔرِن فتح و نصرت عطا۔ پروردگارا، ییٚمہِ قومُک ظلم ظٲلم کر فنا، امریکہ کرُن فنا، اسرائیل کرُن فنا۔ بہٕ چھُس محمد و آل محمد، اموات حاضرین، اموات ناظرین، تابعین، مرحومین، علماء دین، مجتہدین، مومنین مومنات، مسلمین مسلمات، یِم وُنیُک تام پننِس رحمتس کُن یی خداوند کریم پروردگارا سٲری کر سکندر اعلیٰ عالیٰ۔ تِہنٛزٕ قبرٕ کر پُر نوٗر، تِہنٛدۍ روح تھاو مسرور۔ علی محمد و آل محمد صلوات۔ عزادٲری ہُنٛد ترٛیٚیِم شب۔ جوانن، نوجوانن، بزرگن ہٕنٛدِ باپتھ درس، درسِ کربلا۔ یِمو مجلسو منٛز گژھو أسۍ کینٛہہ ہٮ۪تھ نیرٕنۍ۔ یِمن مجلسن منٛز اگر بیٚہمو، ثوابٕے چھِ۔ اگر ییٚتٮ۪تھ بیٚہمو، کینٛہہ بوزو، پتہٕ سُہ سرو گرِ بِہِتھ، تتھ پٮ۪ٹھ پتہٕ عمل کرو، تتھ چھُ بدل اجر۔ امام حسین سُنٛد کربلا گژھُن، یہِ چھُنہٕ خٲلی أکِس شیعہ سٕنٛدِ باپتھ درسگاہ کینٛہہ، بلکہِ یہِ چھُ تمام بنی نوع انسان سٕنٛدِ باپتھ اکھ درسگاہ، لائحہ عمل۔ یتھ عزادٲری منٛز گژھِ میون بیٛاکھ تہِ خاص خیال وقتُک تہِ تھاوُن، نظامُک تہِ تھاوُن، چاہے جلوس آسہِ، چاہے مجلس آسہِ، نظامس تحت گژھِ جلوس تہِ نیرُن، نظامس تحت گژھِ عزادٲری تہِ کرنہٕ یِنۍ۔ پرٛٮ۪تھ کُنہِ چیٖزس تھوٚو خدا کریمن نظام، سُہ چھُ تتھ نظامس تحت پکان۔ آفتاب وٕچھو تہٕ نظام چھُس، زوٗن وٕچھو تہٕ نظام چھُس، دۄہ وٕچھو تہٕ نظام چھُس، راتھ وٕچھو تہٕ نظام چھُس، انسان وٕچھو تہٕ أمۍ سٕنٛدِ باپتھ تھوٚو نظام بنٲیِتھ۔ أمۍ سٕنٛدِ باپتھ تھوٚو نظام بنٲیِتھ۔ وۄنۍ چھِ أمِس انسانس پانس سونٛچُن، آیا بہٕ کرا تتھ نظامس پٮ۪ٹھ عمل کِنہٕ کِہیٖنۍ؟ اگر کرِ تتھ نظامس پٮ۪ٹھ عمل، یقینی یہِ چھُ خداوندِ کریم سُنٛد مطیع تہٕ فرمان بردار بنہٕ۔ اگر نہٕ تتھ نظامس پٮ۪ٹھ عمل کرِ کِہیٖنۍ، تیٚلہِ چھُ بنیومُت خدا تعالیٰ سٕنٛدِ فرمانبردٲری نِش نٮ۪بر نیران۔ درس، کربلہُک درس چھُ اَسہِ ہیٚچھناوان، نظامس تحت پٔکِو، نظامس تحت گُزٲرِو زندگی پنٕنۍ۔ چاہے نوجوان چھُ، بُزرگ چھُ، مستوٗرات چھِ، یہِ چھُ پرٛٮ۪تھ أکِس بنی نوع انسان سٕنٛدِ باپتھ درسگاہ۔ بیٚیہِ چھُ التجا کوٚرمُت سبیل لگاونُک یتھ وتہِ پٮ۪ٹھ، تُہۍ ٲسِو بار بار فی ؤری ماہِ محرم اوس آسان، سبیل اوسُو تھاوان وتہِ پٮ۪ٹھ۔ ادٕ کانٛہہ ڈرایور آسہِ ہے، گاڑِ منٛز آسہِ ہے کانٛہہ، ترٛیشُک آسہِ ہے کانٛہہ، تشنہٕ آسہِ ہے کانٛہہ، پتہٕ اوس یہِ بوتل أمِس پِلناوان، پتہٕ اوس کانٛہہ نتہٕ کانٛہہ یہِ ترٛیشہِ بوتل رٹان۔ ژےٚ اوسُے یہِ درسگاہ چھِ أنٛدرٕ کنہِ گوٚو اکھ درسگاہ، نیٚبرٕ کنہِ چھُ بیٛاکھ درسگاہ۔ أنٛدرِمِس درسگاہس منٛز چھِ أسۍ خٲلی پانے یوت وٕچھان زِ أسۍ کیٛاہ چھِ أنٛدرٕ کنہِ، مگر چٲنِس نیٚبرِمِس درسگاہس تہٕ چٲنِس نیٚبرِمِس نظامس چھُ سٲلِم دُنیا آسان۔ اگر یتھ نظامس منٛز یتھ نہٕ کینٛہہ آسہِ گڑبڑ، یہِ چھُ شرطی ییٚتھی۔ مگر اگر نیٚبرٕ کنہِ جلوٗس اندر بد نظمی آسہِ، بد اخلٲقی آسہِ، بد امنی آسہِ، یہِ چھُ کھسان دُنیہکِس کوٗنس کوٗنس، واتان چھِ یہِ خبر زِ کتٮ۪تھ کیٛاہ گوٚو۔ بہتریٖن رٮ۪تھ، متبرک رٮ۪تھ، نذر نیاز ہُنٛد رٮ۪تھ۔ شہدائے کربلاہن عقیدہ خراجت کرنُک رٮ۪تھ۔ اگر اتھ تُہۍ ییٖتیٛاہ دُکاندار چھِو، یِم اکھ اکھ تریشہِ ریڈ کڑن، تِم گٔے 12 بوتلہٕ۔ 12 ضربِ 20 وٕچھتو کوتاہ واتہِ سُہ۔ یِم أکسٕے جایہِ جمع کرن، پتہٕ اتھ تھاوِ دُکاندار کھڑے، أمِس ما یی پرٛژھان پرٛژھان گراکھ، أمِس ما یی پرٛژھان پرٛژھان خریٖدار۔ أتی چھُ کھڑا تہٕ تریشہِ بوتل تھاوان اتھس منٛز، گٲڑۍ رُکے، تریش ما چیٚیہِ کانٛہہ؟ یا سبیٖل لگوو اتھٕ، تھوو کانٛہہ ٹیبل تھوو اتھٕ، کُرسی تھٲو اتھٕ، دُکاندار 10 چھِ اتھٕ، یِم دُکاندار 10 منٛزٕ اکھ بیٚہہِ أڑِس گٲنٛٹس یا 5 مِنٹن، بیٛاکھ بیٚہہِ 5 مِنٹہٕ۔ یہِ گژھِ پیغام تُہُنٛد تٔرِتھ۔ یہِ گژھِ پیغام اکھ، یہِ تریش بوتل کیٛازِ گژھِ؟ اگر نہٕ 10 رٮ۪تن منٛز اَسہِ کٲنٛسہِ تریش دِژ، اولِ محرم گۄڈے گۄڈٕ پٮ۪ٹھ کیٛازِ گٔے یِم سبیٖل کھڑا جایہِ جایہِ؟ سرگوپورس منٛز ٲسِو تُہۍ وٕچھمٕتۍ، تَتہِ چھِ سبیٖل گۄڈے پٮ۪ٹھے لٔجمٕژ۔ گوٚو تِمن توٚر فِکرِ، نہ، یَتھ تریشہِ چھُ کیٛاہ تام مطلب، یہِ تریش بوتلس منٛز چھُ کیٛاہ تام نتیٖجہٕ۔ ییٚلہِ ژٕ اَتٮ۪تھ بیٚہکھ، ژٕ سوزَکھ پننہِ طرفہٕ بیٛاکھ پیغام یِمن۔ دُنیاہَس واتناو سُہ پیغام۔ یہِ حسین علیہ السلام سُنٛد پیغام واتہِ اَمہِ تریشہِ ذٔریعہٕ تہِ کوٗنَس کوٗنَس۔ مگر تیٚلہِ ییٚلہِ أسۍ یہِ عمل ورتاوو تہٕ اَتھ عملہِ پٮ۪ٹھ عمل۔ آیت چھِ، الذین اخرجوا من دیارہم، تِم لُکھ یِم زن کڑنہٕ آیہِ پننیو گرو منٛز بغیر حق، ناحق۔ قصوٗرا وصوٗرا اوس نہٕ کِہیٖنۍ، مگر پننیو گرو منٛزٕ، پننیو مُلکو منٛزٕ آیہِ تِم کڑنہٕ۔ قصوٗر کیٛاہ اوس؟ الا ان یقولوا ربنا اللہ، تِم ٲسۍ ونان سون پروردگار چھُ رب، سُہ خداے ییٚمِس ناو چھُ اللہ۔ تفسیٖرس اندر اگر نہٕ یِم خدا تعالیٰ سُنٛد ناو تہٕ مِشن یِمو زن ہجرت کٔر، اگر نہٕ یِم ہجرت کرہن، عیساین عبادت گاہ روزن نہٕ کُنے، یہودین چرچا گاہ روزن نہٕ کُنے، مسلمانن ہٕنٛز مسجد روزن نہٕ کُنے۔ گوٚو ہجرتُک مطلب گژھِ کینٛہہ نتہٕ کینٛہہ۔ یِتھ پٲٹھۍ زن یِمن چاہے عیسٲیی چھُ، چاہے یہودی چھُ، چاہے نصرٲنی چھُ، چاہے مسلمان چھُ، پننہِ پننہِ حالہٕ، پننہِ پننہِ عقیدت مطابق، پننہِ پننہِ مذہب مطابق چھُ پرٛٮ۪تھ اکھ عبادت کران، پننہِ پننہِ مذہب مطابق۔ یِم چھِ تیٚلہِ کران یہِ پننہِ پننہِ مذہب مطابق عبادت، ییٚلہِ سۄ جماعت یۄس زن کڑنہٕ آیہِ پننہِ وطنہٕ منٛزٕ، پننہِ مُلکہٕ منٛزٕ، ییٚلہِ تِمو کانٛہہ کارنامہٕ انجام دیُت، یِم مذہب وٕنکیٚنس دُنیاہس منٛز موٗجوٗد چھِ، یِم زِندٕ تھاونہٕ باپتھ ییٚلہِ تِمو ہجرت کٔر، تیٚلہِ چھِ پرٛٮ۪تھ اکھ پننہِ پننہِ مذہبُک دعویٰ کران۔ نتہٕ ہیٚکہِ نہٕ کانٛہہ کانٛہہ مذہبُک دعویٰ کٔرِتھ۔ اتھ بارس منٛز حضرت امام محمد باقر علیہ السلامس پٮ۪ٹھ کٔرِو صلوات۔ تٔمۍ کران فرمٲیش، یہِ آیت آیہِ نٲزِل کرنہٕ در شان رسول اکرم صلی اللہ علیہ وسلم، در شان حضرت امیر المومنین علی ابن ابی طالب علیہ السلام، در شان حضرت حمزہ علیہ السلام، در شان حضرت جعفر طیار علیہ السلام۔ صلوات۔ گوٚو رسول اکرم چھُ کانٛہہ کارنامہٕ انجام دیُتمُت۔ یِمو تہِ کانٛہہ کارنامہٕ انجام دیُتمُت۔ حضرت حمزہ چھُ کانٛہہ کارنامہٕ انجام دیُتمُت۔ حضرت جعفر طیار چھُ کانٛہہ کارنامہٕ انجام دیُتمُت، یِہنٛدِس بارس منٛز یہِ آیت آیہِ نٲزِل؟ اَمہِ پتہٕ اَمہِ آیُک مصداق کُس بنہِ؟ جناب رسول اکرم صلی اللہ علیہ وسلمس پتہٕ، حضرت امیر المومنین علی ابن طالبس پتہٕ، حضرت حمزہس پتہٕ، حضرت جعفر طیارس پتہٕ کُس بنہِ اَمہِ آیہِ ہُنٛد مصداق؟ اَمہِ آیہِ ہُنٛد مصداق چھُ بنان وٕنکیٚنس، ییٚمہِ سٕنٛز تُہۍ عزادٲری مناوان چھِو تہٕ عزادٲری مناونہٕ باپتھ تُہُنٛد تہٕ میون مولا، مولا امام حسین علیہ الصلوۃ والسلام۔ صلوات۔ تفسیر کنیس منٛز اَمہِ آیہِ منٛز چھُ مراد مظلوم کربلا امام حسین، یُس زن بے جرم و خطا آو مدینہ منٛز کڑنہٕ۔ اتھ آیتس اندر یِمن یِمن کتھن ہٕنٛز وضاحت آمٕژ چھےٚ کرنہٕ، تِمن سارنٕے کتھن ہُنٛد مصداق چھُ ذاتِ مولا امام حسین علیہ الصلوۃ والسلام۔ نمبر 1، امام حسینس کیٛاہ وابستگی چھےٚ اتھ آیہِ سۭتۍ؟ یہِ زِ سُہ آو پننہِ وطنہٕ منٛزٕ بے جرم، بے خطا کڑنہٕ۔ اگر مدینس منٛز روزِ ہے، اگر مدینہ منٛز نیرِ ہے نہٕ، حرم رسولس منٛز یی قتل کرنہٕ تہٕ مدینہ گژھِ ہے خون ریزی، مدینہ روزِ ہے نہٕ، مدینٕچ حرمت روزِ ہے نہٕ تیٚلہِ صحیح کینٛہہ۔ مدینٕچ حرمت گژھِ ہے پامال۔ مگر امام حسین علیہ السلام مدینٕچ حرمت رچھنہٕ باپتھ یہِ مدینہٕ ترٛاوان۔ دوٚیِم، خدا پرست۔ خدا پرست مولا امام حسین علیہ السلام کوتاہ خدا پرست، ییٚمۍ زن یزید سُنٛد تختہٕ پلٹوو، یُس یزید شراب خوار اوس، یُس یزید برسر پیکار اوس آمُت، بدکار اوس، یُس نہٕ پننہِ کورِ تہٕ پننہِ ماجہِ تہٕ پننہِ خاندارنہِ اَکٕے نظر اوس کران، کٕہٕنۍ تفاوت اوس نہٕ کران۔ یِہوٚے یزید علیہ اللعنہ والعذاب ییٚلہِ شامس منٛز خلافت کِس تختس پٮ۪ٹھ بیوٗٹھ، أمۍ یوٚژھ زِ مدینس منٛز چھُ مولا امام حسین، بہٕ کرٕ یہِ قتل، بہٕ کرٕ حرمت آل رسول ضایع، بہٕ مٹاوٕ رسول اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد دیٖن، بہٕ مٹاوٕ 1,01,24,000 پیغمبرن دیٖن، یُس سُہ دیٖن ہے تۄہہِ کلمہ لا الہ الا اللہ تفلحوا۔ یہِ لا الہ الا اللہ تفلحوا مٹاونہٕ باپتھ یہِ یزید گوٚو کھڑا مدِ مقابل امام حسین علیہ السلام۔ ترٛیٚیِم چیٖز یۄس وابستگی چھِ اتھ سۭتۍ، سۄ گٔے ہجرت۔ ہجرتس چھِ وۄنۍ زٕ قٕسم۔ اکھ گٔے ہجرت ژلُن، فرار کرُن۔ ہجرت چھُ کران انسان تہِ، ہجرت چھُ کران جانور تہِ۔ مگر ییٚلہِ جانور ہجرت چھُ کران، سُہ چھُ پننِس علاقس منٛز پتہٕ واپس گژھان۔ اگر وٕنکیٚنس تہِ کانٛہہ انسان ہجرت کرِ، تٔمِس تتہِ برابری یی نہٕ کِہیٖنۍ، سُہ چھُ واپس یِوان۔ مگر اکھ ہجرت گٔے سۄ ہجرت، ییٚلہِ زن انسان نیران چھُ، پتہٕ چھُ سُہ واپس پننِس وطنس کُن یِوان۔ بیٛاکھ ہجرت گٔے پنُن پان بچاوُن۔ کمہِ نِش بچاوِ؟ پنُن پان گۄنہو نِش دوٗر تھاوُن۔ ییٚلہِ انسانن ظٲہری ہجرت کٔر، ظٲہری ہجرت گوٚو پنُن پان تُلُن تہٕ بیٚیِس علاقس منٛز واتناوُن۔ نہ، ہجرت کرنہٕ سۭتۍ گژھِ انسانس فرق پیٚنۍ۔ ہم گژھِ زہرس منٛز تہِ فرق تہِ، ہم گژھِ بٲتس منٛز تہِ فرق تہِ۔ بٲتس منٛز کیٛاہ گژھِ فرق تہِ؟ اگر ژٕ ہجرت کرکھ، ژٕ گژھکھ گۄنہو نِش دوٗر روزُن۔ ییٚلہِ ژٕ گۄنہو نِش دوٗر روزکھ، یقیناً چٲنِس بٲطنس پٮ۪ٹھ پیٚیہِ اَمیُک اثر۔ ییٚلہِ چٲنِس بٲطنس منٛز اثر پیٚیہِ، ژٕ لبکھ کانٛہہ نتہٕ کانٛہہ طریٖقہٕ، ژٕ لبکھ کانٛہہ نتہٕ کانٛہہ مطلب۔ یِتھ پٲٹھۍ زن اگر حرام آسہِ وٕچھُن، مالِ حرام آسہِ برونٛہہ کنہِ، اگر امہِ نِش دوٗرٮ۪ر کرکھ، دپکھ، نہ، یہِ چھُ مےٚ پٮ۪ٹھ حرام آمُت کرنہٕ، یہِ نِمہٕ بہٕ گرٕ کینٛہہ۔ ییٚلہِ ژےٚ یہِ حرام ترٛووُتھ، گوٚو ژےٚ کٔرٕتھ اَکہِ گۄناہ نِش ہجرت، ژےٚ ترٛووُتھ اکھ گۄناہ۔ ییٚلہِ ژےٚ یہِ اکھ گۄناہ ترٛووُتھ، ییٚلہِ ژےٚ اکھ گۄناہ ترٛووُتھ، ژٕ گوٚکھ نزدیٖک خداوندِ کریٖمس۔ یہِ اکھ گۄناہ ترٛاونہٕ سۭتۍ، ییٚلہِ ژٕ یہِ اکھ گۄناہ ترٛاوکھ، اکھ گۄناہ ترٛاوکھ، اتھ کۭتیاہ ثواب، اتھ کوتاہ اجر خداوندِ کریٖمس نِش، اتھ کوتاہ اجر۔ استعمال گژھان۔ اگر حرام 1 درہم امہِ نِش پتھ روزکھ، یہِ پننِس صرفس منٛز انکھ نہٕ، خداوندِ کریم چھی نامۂ عملس اندر 100 ثواب عطا کران۔ ییٚلہِ 1 درہم ترٛووُتھ ژےٚ، کیٛاہ ژٕ ژوٚلُکھ امہِ نِش، ژےٚ کوٚرُتھ فراق۔ یِتھے پٲٹھۍ بیٛاکھ ہجرت گٔے کرٕنۍ، خدایس کُن ہجرت کرٕنۍ، رسولس کُن ہجرت کرٕنۍ۔ خدایس کُن ہجرت کرٕنۍ کیٛاہ گٔیہِ؟ شیطان ترٛاوُن، خداے رٹُن۔ شیطان ترٛاوُن، خداے۔ ییٚلہِ ژٕ شیطان ترٛاوان، گوٚو ژےٚ سُنٛد شیطان پتھ، ژےٚ کٔرٕتھ ہجرت، فرار کوٚرُتھ، ہجرت کٔرٕتھ شیطانس نِش۔ گوٚوُکھ کتھ کُن؟ گوٚوُکھ تتھ ذاتِ بابرکت کُن، ییٚمۍ سُہ یتھ دُنیاہس منٛز بحیثیتِ اکھ نٲیِب سوٗزُکھ پننہِ طرفہٕ۔ یہِ گٔے بیٛاکھ ہجرت۔ بیٛاکھ ہجرت گٔے رسول اکرم صلی اللہ علیہ وسلمس کُن کرٕنۍ۔ خداوندِ کریمس کُن ہجرت کرٕنۍ گٔے خداوندِ کریم سٕنٛدٮ۪ن عقیدتن پٮ۪ٹھ عمل کٔرِتھ پتہٕ، معرفت حٲصِل کرنہٕ پتہٕ، پتہٕ خداوندِ کریم سٕنٛز عبادت کرٕنۍ۔ ہجرت رسول کیٛاہ گوٚو؟ رسولس کُن ہجرت مطلب کیٛاہ گوٚو؟ یہِ رسول ژےٚ ہٮ۪تھ اوے، یہِ رسول ژےٚ ہٮ۪تھ اوے، سُہ اپناوکھ پانس اندر، سۄ سیرت اپناوکھ پانس اندر۔ وٕچھکھ رسول سٕنٛدۍ اخلاق کیٛاہ ٲسۍ، رسول سٕنٛز کارکردگی کیٛاہ ٲس، رسول کِتھ پٲٹھۍ اوس بچن سۭتۍ پکان، رسول کِتھ پٲٹھۍ اوس جوانس سۭتۍ پکان، رسول کِتھ پٲٹھۍ اوس بُزرگس سۭتۍ پکان۔ ییٚلہِ ژٕ یہِ رسول رٹان چھُکھ، ژےٚ کٔرٕتھ ہجرت کتھ سۭتۍ؟ رسولس سۭتۍ۔ ژٕ گوٚکھ وابستہٕ، گوٚکھ سُہ رسول اکرم صلی اللہ علیہ وسلم سۭتۍ۔ گٔے زٕ چیٖز۔ گوٚو خدایس سۭتۍ ہجرت، رسولس سۭتۍ ہجرت، امہِ پتہٕ روٗدُے امام۔ رسولس پتہٕ چھُے ژےٚ رہبر امام۔ ییٚلہِ ژٕ یہِ رہبر رٹان پتہٕ أمِس سۭتۍ لگو پتہٕ شیطان ترٛاوان پتھ، شیطٲنی وسوسہٕ ترٛاوان پتھ، شیطٲنی خیالات ترٛاوان پتھ۔ تِم امام یِم زن پننہِ پانُک دعویٰ دار چھِ کران، أسۍ چھِ چٲنۍ امام، تِم ترٛاوکھ ژٕ۔ ژٕ کوکُن کرکھ ہجرت؟ ژٕ کرکھ پننِس امامس کُن ہجرت، ژٕ رٹکھ مولا امام امیر المومنین علی ابن ابی طالب علیہ السلام سُنٛد دامن، ژٕ رٹکھ پننٮ۪ن 12 امامن ہُنٛد دامن، ژٕ رٹکھ پننِس وقتہٕ کِس امام زمان عجل اللہ تعالیٰ سُنٛد دامن۔ یہِ تہِ گٔے بیٛاکھ ہجرت کرٕنۍ، یعنی امام زمان سٕنٛدِ باپتھ بناوکھ وتھ ہموار۔ امام زمان سٕنٛز وتھ بناوکھ ہموار، کمہِ باپتھ؟ ظہور کرنہٕ باپتھ۔ نتہٕ اگر ژٕ شیطان روٚٹُتھ پانس سۭتۍ، تٔمِس امام ترٛووُتھ پتھ کُن، اَسہِ گوٚو تیٚلہِ مراد امامت چھُکھ ژٕ فرار کران، چھُکھ شیطٲنی طاقتس بہار دِوان۔ امام زمان سٕنٛدِ باپتھ وتھ ہموار کرٕنۍ۔ امہِ زمان سٕنٛز وَتھ ہموار کرٕنۍ چھِ جوان سٕنٛز کٲم۔ امہِ زمان سٕنٛدِ زور باپتھ چھِ وَتھ ہموار کرٕنۍ بُزرگ سٕنٛز کٲم۔ امہِ زمان سٕنٛدِ زور باپتھ وَتھ ہموار کرٕنۍ چھِ مستوٗرت سٕنٛز کٲم۔ کوتاہ کر بیان جوانس کۭژاہ ذمہٕ دٲری چھےٚ، کوتاہ کر بیان یہِ بُزرگس کۭژاہ ذمہٕ دٲری چھےٚ، کوتاہ کر بیان یہِ مستوٗراتن کۭژاہ ذمہٕ دٲری چھےٚ۔ میون امام زمان سٕنٛدِ باپتھ وَتھ ہموار کرٕنۍ، جوان گژھِ یقیناً سُہ جوان بنُن ییٚمِس زن امام زمان اورے آلودگی ژٕ ضوٚرتھ پننِس لشکرِ منٛز۔ ژٕ چھُکھ مےٚ ضوٚرتھ پننہِ لشکرِ منٛز۔ امام زمانس چھُ سُہ جوان ضوٚرتھ، سُہ بُزرگ ضوٚرتھ، یُس زن خداوند کریم سُنٛد تہِ مُطیع آسہِ، رسول سُنٛد مُطیع تہِ آسہِ، أمِس وقتہٕ گژھِ امام زمان سُنٛد مُطیع تہِ۔ نتہٕ آسہِ کانٛہہ جوان ژوٗر تہِ کران، یپٲرۍ آسہِ دپان، یا اللہ، مےٚ دِ امام زمان سُنٛد دیٖدار، ہوتے گا؟ یپٲرۍ آسہِ میون جوان نشہٕ کران، بدکٲری کران، یپٲرۍ آسہِ شیعہ آلِ محمد ہُنٛد دعویٰ دار، دپان آسہِ، ولہٕ، بہٕ چھُس شیعہ آلِ محمد، مگر اپُز ظٲہرن چھُ شیعہ آلِ محمد، مگر بٲطنن چھُ یہِ شیعہ آلِ محمد، بلکہِ بٲطنن چھُ یہِ شیطان سُنٛد پیروکار بنیومُت۔ بلکہِ اگر بہٕ وٕنکیٚنس ونہٕ، یُس زن یہِ بدکار جوان چھُ، بدکٲری چھُ کران، شراب تہِ چھُ چٮ۪وان، یہِ چھُ تیٚلہِ یزید سٕنٛدیو سپاہیو منٛز اکھ سپٲہی بنان۔ یہِ چھُ یزید سٕنٛدِ لشکر منٛز اکھ انسان بنان۔ گوٚو ضروٗری چھُ میٲنِس جوانس، اگر ژےٚ امام زمانس سۭتۍ رٲبطہٕ تھاوُن چھُے، تیٚلہِ چھےٚ یہِ بدکٲری ترٛاوٕنۍ، تیٚلہِ چھُ شراب ترٛاوُن، تیٚلہِ کر تتھ دامنس تھپھ۔ گۄڈٕنیتھ کر معرفت خدا، تمہِ پتہٕ رسول اکرم صلی اللہ علیہ وسلم، تمہِ پتہٕ اہل بیت طاہر صلوات اللہ علیہ، اتھ دامنس پتہٕ پتہٕ پکھ۔ ییٚلہِ اتھ دامنس ژٕ تھپھ کرکھ، یقیناً امام زمان ترٛٲوِ ژےٚ پرٕ، بلکہِ امام زمان دپہِ، بس یِہوٚے جوان چھُ مےٚ ضوٚرتھ۔ سُے امام زمان دی پگاہ ییٚمہِ ساتہٕ ظہوٗر کرِ، دپی، میانہِ ول، میانہِ جوان، ول گژھ میٲنِس لشکرس منٛز شٲمِل۔ سُے بنکھ میون مددگار تہٕ یاوت، یاوت انصار۔ اللهم صل على محمد وآل محمد۔ تیٚلہِ ییٚلہِ ژٕ یِم چیٖز ترٛاوکھ، بیٛاکھ ہجرت گٔے سُہ چیٖز، افضل الهجرة أن تهجر ما كره الله، تِم چیٖز ترٛاوکھ ژٕ یِمو چیٖزو نِش ژےٚ خداوندِ کریٖمن منع چھُے کوٚرمُت۔ تِم چیٖز ترٛاوکھ ژٕ یِمو چیٖزو نِش ژےٚ خداوندِ کریٖمن منع چھُے کوٚرمُت۔ تِم چیٖز کٔرۍ مےٚ بیان۔ دوبارٕ چھُنہٕ بیان کرنٕچ ضروٗرت کینٛہہ۔ میٲنِس جوانس، میٲنِس نوجوانس، میٲنِس بُزرگس پزِ اتھ کتھِ پٮ۪ٹھ خیال تھاوُن زِ اگر بہٕ بدکٲری کران چھُس، بہٕ ما چھُس یزیدس ساتھ دِوان؟ اگر بہٕ شراب چٮ۪وان چھُس، بہٕ ما چھُس یزیدس ساتھ دِوان؟ یِم چیٖز ترٛٲیِو، سوسایٹی سون، سماج سون چھُ دۄہ کھۄتہٕ دۄہ برباد گژھان۔ میون جوان چھُ دۄہ کھۄتہٕ دۄہ دیٖن نِش بے دیٖن گژھان۔ تِکیٛازِ أمِس چھِ وٕنکیٚنَس جایہِ جایہِ شراب، أمِس چھِ وٕنکیٚنَس جایہِ جایہِ بدکٲری۔ یِمو چیٖزو نِش کٔرِو پرہیز۔ یِمن مجلسن منٛز چھُ یِہوٚے درس میلان زِ أسۍ کِتھ پٲٹھۍ ہٮ۪کو خداوندِ کریم سٕنٛز عبادت کٔرِتھ، أسۍ کِتھ پٲٹھۍ ہٮ۪کو خداے تعالیٰ سُنٛد معرفت حٲصِل کٔرِتھ، أسۍ کِتھ پٲٹھۍ ہٮ۪کو رسول اکرم صلی اللہ علیہ وسلم سیرت اپنٲیِتھ پانس اندر، أسۍ کِتھ پٲٹھۍ ہٮ۪کو محمد و آل محمدن سیرت پننٮ۪ن علاقن منٛز، پننٮ۪ن گامن منٛز، پننٮ۪ن گرن منٛز اپنٲیِتھ۔ تیٚلہِ ییٚلہِ تُہۍ بوٗزِو تہٕ پتہٕ اتھ پٮ۪ٹھ عمل کٔرِو۔ بیٛاکھ ہجرت، اگر کانٛہہ ہجرت کرِ، ہجرت کرِ، دیٖنہٕ باپتھ کرِ ہجرت، اسلام چہِ بقا باپتھ کرِ ہجرت، یہِ اسلام زندٕ تھاونہٕ باپتھ کرِ ہجرت۔ اگر سُہ اَکی پاو تہِ، اکھ پاو کیٛاہ چھُ مُراد ییٚکہِ؟ اگر اَکی پاو تہِ ہجرت کرِ، یہِ دیٖنِ اسلام باقی تھاونہٕ باپتھ، یہِ کلمہ لا الہ الا اللہ باقی تھاونہٕ باپتھ، سُہ چھُ تیوٗتاہ أمِس چھُ خداوندِ کریم کران اَتھ أکِس ہجرتس، یُس یہِ اکھ پا ہجرت چھُ کران، خداوندِ کریم چھُ أمِس جنتس منٛز حضرت ابراہیم و حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم حضرت ہم نشین بناوان۔ صلوات۔ توے فرموو رسول اکرم صلی اللہ علیہ وآلہ وسلمن، یہِ کینٛژھا بنی اسرائیلن منٛز اوس، تِتھے پٲٹھۍ چھُ میٲنِس اُمتس منٛز۔ تی سپُد میٲنِس اُمتس منٛز۔ موسیٰ ہن کٔر ہجرت۔ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم پیٚیہِ ہجرت کرٕنۍ مکہ پٮ۪ٹھ مدینہ۔ کیازِ پیٚیَس ہجرت کرٕنۍ؟ ہجرت پیٚیَس کرٕنۍ، کلمہ لا الہ الا اللہ تفلحوا باقی تھاونہٕ باپتھ۔ ییٚلہِ مِشن، یُس مِشن آدمیت آو، یِہوٚے مِشن ووت ٲخرس پٮ۪ٹھ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس نِش۔ ییٚلہِ اَمیُک علم بردار، اَمہِ دیٖنُک، اسلامُک علم بردار بنیو سون خاتم الانبیاء جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، مکس منٛز یہِ اسلام پھیلاوان پھیلاوان، اَکہِ اَندٕ اوس رسول اکرم صلی اللہ علیہ وسلم، بیٚیہِ اَندٕ اوس ابو جہل، ابو لہب، عتبہ تہٕ عتیبہ۔ ییٚلہِ رسول اکرم صلی اللہ علیہ وآلہ وسلم روز بروز اسلام پھیلاوان، ابو جہل، ابو لہب، عتبہ، عتیبہ، یِم گٔے جمع۔ دوٚپُکھ، یہِ پیغمبر ونان، بہٕ چھُس پیغمبر خداوندِ کریم سٕنٛدِ طرفہٕ، مےٚ چھُ وحی یِوان، پٔرِو کلمہ لا الہ الا اللہ تفلحوا، چھُنہ سلک؟ أمۍ سٕنٛدِ باپتھ کرو کانٛہہ حربہٕ کھڑا، یہِ کلمہ لا الہ الا اللہ مٹاونہٕ باپتھ۔ سٲری گٔے جمع دارالندوہس منٛز۔ رٮ۪واج چھُ اکھ، دارالندوہس منٛز گٔے یِم جمع سٲری۔ تانۍ آو اکھ دوٗر دراز علاقہٕ پٮ۪ٹھ اکھ بُزرگ۔ بہٕ کرٕ نہٕ سُہ الفاظ بیان یُس زن سارنٕے کِتابن بیان چھُ کوٚرمُت۔ أمِس وٕچھکھ اَکہِ أڑسٕے کلس ٹوٗپھ۔ اَکے مِنٛگہِ وٕچھس ٹوٗپھ، یہِ ژاو اَتھ منٛز۔ مےٚ سا کیٛاہ کران؟ أمِس یہِ چھُ درٛامُت یہِ محمد صلی اللہ علیہ وسلم، یہِ چھُ وَنان لوٗکَن، پٔرِو کلمہ لا الہ الا اللہ تفلحوا، بہٕ چھُسو تۄہہِ پیغمبر۔ أسۍ آے میٖٹِنٛگ کرنہٕ باپتھ زِ أسۍ سونٛچو أکۍ سٕنٛدِس بارس منٛز، أسۍ کیٛاہ کرو أمِس خلاف۔ أکۍ ؤنۍ اکھ راے، بیٚیہِ ؤنۍ بیٛاکھ راے، بیٚیہِ ؤنۍ بیٛاکھ راے۔ یہِ اوس، یُس یہِ ٹوٗپھ أکسٕے مِنٛگہِ یَتھ اوس، یہِ اوس شیطان۔ أکۍ ؤنۍ راے، یہِ کَرون مکہٕ منٛز کَڑون یہِ، مکہٕ منٛز ژٔلراوون یہِ۔ شیطان دوٚپُکھ، ییٚلہِ مکہٕ منٛز کٔڑِو، گژھِ بیٚیِس علاقس، تَتہِ تہِ فرمایہِ یِہوٚے، بہٕ چھُس خۄدا تعالیٰ سُنٛد پیغمبر، بہٕ چھُسو دیٖنِ اسلامٕچ دعوت تۄہہِ دِوان، تَتہِ گژھن تٔمِس، أمۍ سٕنٛدۍ گرٕکۍ تہِ بنن تِم۔ اس لیے یہِ راے چھےٚ مےٚ پسنٛد۔ اَڑیو ووٚن، یہِ کَرون زِندانس منٛز بنٛد۔ دوٚپ، پتہٕ کۭتِس کالس تھٲیِو تُہۍ زِندانس منٛز یہِ؟ ییٚلہِ أمِس پتھ کُن چھِ تِم کران کُنہِ نتہٕ کُنہِ ساتہٕ حربہٕ، تتھ زِندانس پٮ۪ٹھ کران حملہٕ، یِم نِن جناب محمد مصطفیٰ صلی اللہ علیہ وسلم أمۍ قٲد خانہٕ منٛز کٔڑِتھ، اس لیے بہٕ چھُس نہٕ اَتھ سۭتۍ رٲضۍ کینٛہہ۔ شیطان ووٚتھُکھ، میٲنۍ راے چھُ، تُہۍ چھِو ییٚتہِ مدیٖنس منٛز 40 قبیٖلہٕ۔ تُہۍ چھِو ییٚتہِ 40 قبیٖلہٕ۔ تۄہہِ کۭتیاہ جوان آسن؟ 40 قبیٖلہٕ ہٕنٛدۍ جوان گژھن جمع۔ رات کیُتھ کٔرِو محاصرٕ جناب رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس گرس۔ شمشیر تُلِو سۭتۍ۔ پتہٕ یَس نِش شمشیر أمِس یِیہِ، تَتہِ تَرِ مےٚ پتہٕ پتہ، یہِ کَس نِش شمشیر آسہِ۔ ابو طالب سُنٛد خاندان تہٕ کۭتٮ۪ن ہیٚکہِ خوٗن بہا۔ دوٚپُکھ، یِہوٚے راے گٔے پسنٛد۔ پتہٕ بنیو شبِ ہجرت چھِو تُہۍ بوزان، مۄختصر وضاحت کیٛازِ ہجرت تہٕ ہیٖرت چھُ لفظ۔ تانۍ جناب جبرائیل آو طرفِ خداوندِ کریم۔ یا رسول اللہ صلی اللہ علیہ وسلم، سٲری چھِ گژھان، ژےٚ چھے ہجرت کرٕنۍ۔ دوٚپُس، یا جبرائیل، مےٚ کوٚت چھُ گژھُن؟ دوٚپُس، ژےٚ چھُے مکہ ترٛاوُن۔ آیا یہِ ووٚن مےٚ خۄدایَن مکہ ترٛاوُن؟ یا رسول اللہ، خداوندِ کریم چھُے فرمٲیش کران، ژےٚ چھُے مکہ ترٛاوُن، ژےٚ چھُے مدیٖنہٕ گژھُن، چون روزان بصحیح سلامت۔ یا جبرائیل، ییٚلہِ مےٚ ہجرت چھےٚ کرٕنۍ، میٲنِس بسترس پٮ۪ٹھ کُس شۄنٛگہِ؟ میٲنِس بسترس پٮ۪ٹھ کُس شۄنٛگہِ؟ دوٚپُس، ہجرت چہِ رٲژ منٛز شۄنٛگہِ چون برادر۔ اگر چھِ پِتُر بوے چھُ بوٚن برادر۔ سُہ یُس زن چانہِ نوٗرٕ پٮ۪ٹھ چھُ آمُت پٲدٕ کرنہٕ، تِکیازِ رسول اکرم صلی اللہ علیہ وآلہ وسلمن فرموو ارشادات، "انا و علی من نور واحد"، بہٕ تہٕ علی علیہ السلام چھِ آمٕتۍ اکے نوٗرٕ پٮ۪ٹھ پٲدٕ کرنہٕ۔ صلوات۔ ہجرتٕچ رات گٔے مقرر۔ رسول اکرم صلی اللہ علیہ وسلم ہجرت چہِ رٲژ تشریف فرما پننِس گرس منٛز آرام کرنہٕ باپتھ۔ علی مرتضیٰ اننوو ناد دِتھ۔ دوٚپُس، یا امیر المومنین، مےٚ چھِ ہجرت کرٕنۍ، مگر تُہۍ چھِو آز راتس میٲنِس بسترس منٛز آرام۔ یا رسول اللہ، تۄہہِ چھو ہجرت کرٕنۍ، تۄہہِ کوٚت گژھُن؟ مےٚ چھُ مدیٖنہٕ گژھُن۔ نیٚبرٕ کِنۍ گوٚو محاصرٕ، مولائے کائنات أنٛدرٕ کنہِ، رسول اکرم صلی اللہ علیہ وسلم أنٛدرٕ کنہِ، تعینات جناب جبرائیل۔ یا رسول اللہ، ؤتھِو، محاصرٕ گوٚو، نیٖرِو۔ یا جبرائیل، بہٕ کیٛاہ کرٕ؟ یا جبرائیل، بہٕ کیٛاہ کرٕ؟ تُل خاکہِ مُتہ، ترٛاو سارنٕے تالن پٮ۪ٹھ۔ یِمن یی نہٕ اَتھِ۔ رسول اکرم صلی اللہ علیہ وسلم جبرائیل سٕنٛدِس اَتھ کلامس تعمیل کران، خاکہِ مُتہ تُجہِ پرٛٮ۪تھ أکِس ترٛٲوٕن کتھ پٮ۪ٹھ؟ کلس پٮ۪ٹھ۔ رسول اکرم درٛاو، علی مرتضیٰ ترٛوو لار در بستر جناب رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ ییٚلہِ صبح نزدیٖک ووت، محاصرٕ چھُ گژھان، خداوند کریمن ووٚن جناب جبرائیلس، جناب میکائیلس ناد دِنہِ، یا جبرائیل، یا میکائیل، بار خدا کیٛاہ دٔلیٖل؟ تُہۍ چھِو زُوے مارٕنۍ۔ یا جبرائیل، ژٕ دِکھٕ پنٕنۍ زندگی چھپہِ جناب میکائیلس۔ یا میکائیل، ژٕ دِکھٕ پنٕنۍ زندگی چھپہِ جبرائیلس۔ جبرائیل دپان، نہ، کیازِ مےٚ چھِ زندگی ٹٲٹھ۔ میکائیل دپان، نہ، مےٚ چھِ زندگی ٹٲٹھ۔ مےٚ ترٛٲیِو بۄن کُن نظر در خانہ جناب رسول اکرم صلی اللہ علیہ وسلم۔ جناب جبرائیل، جناب میکائیل بۄن کُن نظر ترٛاوٕنۍ۔ وا خدایا، کیٛاہ دٔلیٖل؟ دوٚپنس، رسول درٛاو، اتھ بسترس پٮ۪ٹھ چھُ مولائے کائنات علی ابن ابی طالب علیہ السلام آرام تھٲوِتھ کِتھ پٲٹھۍ چھُ اکھ بوے بیٚیِس بٲیِس پنٕنۍ زندگی چھپہِ دِوان۔ جناب جبرائیل، جناب میکائیل دپان، بار خدایا، اسہِ دِ حکم۔ کیٛاہ سا دٔلیٖل؟ کیٛاہ، کیٛاہ گژھِو؟ بار خدایا، أسۍ روزو مولائے کائناتس، اکھ روزِ شانس پٮ۪ٹھ، بیٛاکھ روزِ پایہِ مبارکہ نِش أمِس رٲچھ کرنہٕ باپتھ۔ شیٚتھ ہجرت چہِ رٲژ علی مرتضیٰ سوال کرنہٕ، یا امیر المومنین، کیٛاہ ژےٚ کوٚرتھٕ پننہِ زندگی منٛز زانٛہہ آرام؟ 1000 رکعت پران اوس امیر المومنین أکِس راتس منٛز۔ یہِ چھِ چانہِ باپتھ تہٕ میانہِ باپتھ نصیحت۔ أمِس امیر المومنین آو سوال کرنہٕ، یا امیر المومنین، کیٛاہ ژےٚ کٔرتھٕ پننہِ زندگی منٛز کُنہِ رٲژ زانٛہہ آرام کوٚرتھٕ؟ نس أکِس رٲژ ترٛوو۔ نس سۄ راتھ، یۄس زن ہجرتٕچ راتھ ٲس، مگر تتھ رٲژ منٛز زیوٗن مےٚ انعامات۔ تُہۍ چھِو بوزان، تۄہہِ ٲسۍ کتھ اشارٕ کران، وَمِنَ النَّاسِ مَن یَشْرِي نَفْسَهُ ابْتِغَاءَ مَرْضَاتِ اللَّهِ وَاللَّهُ رَءُوفٌ بِالْعِبَادِ۔ یہِ مولائے کائنات ییٚلہِ اتھ بسترس پٮ۪ٹھ اوس شیٚنگِتھ، خداوندِ کریم۔ شخصس اندر۔ اتھ شخصس اگر ہے ژٕ ہجرت رٲژ منٛز ژٕ تمام مرضی مٔلۍ، تِمن تہِ میانہِ مولا امیر المومنین علی ابی طالب علیہ الصلوۃ والسلام۔ صلوات۔ یہِ گٔے امیر المومنین علیہ السلام چھکہِ دِوان پنُن پان رسول اکرم صلی اللہ علیہ وسلم۔ رسول اکرم وصیت کران امیر المومنین، امیر المومنین، یہِ کیٛاہ سا مال مےٚ ییٚتہِ امانت چھِ، امانت چھِ، فلٲنۍ سُنٛد چھِ، فلٲنۍ چھِ، تِمن کٔرۍ زِ امانت حوالہٕ۔ زہرا چھِ ییٚتہِ، زہرا أنۍزٮ۪ن پگاہ پانس سۭتۍ۔ یہِ ٲس اکھ ہجرت، مگر راتھ چھُم ترٛوومُت اَڑٕ تہِ اکھ موضوع۔ ییٚلہِ یہِ کاروان مدینہ منٛز 27مہِ رجب 28مہِ چہِ رٲژ منٛز وۄنۍ ہجرت کرنہٕ باپتھ تیار گوٚو۔ یہِ کُس اوس یہِ کاروان، کُس اوس یُس زن 27مہِ شبس منٛز، 28مہِ شبس منٛز أمۍ ہجرت کٔر، رسولن تہِ کٔر ہجرت مکہ پٮ۪ٹھ مدینہ، مگر ییٚلہِ مدینہ پٮ۪ٹھ واپس آو، رسول آو واپس۔ تٲریخ لیکھان، رسول آو واپس ہجرت کرنہٕ پتہٕ، مگر 6000 فوج اوسُس سۭتۍ۔ 6000 فوج اوسُس سۭتۍ، مگر یُس حسینن ہجرت کٔر، سۄ ہجرت کٔر نہٕ کٲنٛسہِ۔ اگر موسیٰ ہن ہجرت کٔر تہٕ موسیٰ آو واپس، مگر حسینن کٔر ہجرت تہٕ واپس آو نہٕ کینٛہہ۔ رسولن کٔر ہجرت، کُنُے زوٚن درٛاو۔ موسیٰ ہن کٔر ہجرت تہٕ کُنُے زوٚن درٛاو۔ مگر حسینن یۄس ہجرت کٔر، تٔمۍ چھُ لۄکٕٹۍ لۄکٕٹۍ بچہِ پانس سۭتۍ، جوان پانس سۭتۍ، نوجوان پانس سۭتۍ، یہِ لۄکچہِ لۄکچہِ بچی پانس سۭتۍ، گولیا مکرم جناب زینب کبریٰ پانس سۭتۍ، جناب ام کلثوم پانس سۭتۍ، رباب پانس سۭتۍ، ام لیلیٰ پانس سۭتۍ۔ مگر یہِ آیا جناب زینب سلام اللہ علیہا ییٚمہِ ساتہٕ بوٗز زِ اَسہِ چھُ نیرُن مدینہ منٛزٕ، راتھ کوٚر نہ بیان، بہٕ آیاس بہٕ تھٔچِس۔ راتھ ووٚن نہٕ مےٚ کینٛہہ، قدم کٔرِتھ بہٕ تھٔچِس، مگر وَلہٕ جناب زینبس سۭتۍ پَکھ وۄنۍ، وَلہٕ پَکو اَتھ کاروانس سۭتۍ۔ اَتھ کاروانس سۭتۍ پَکو، کیٛازِ؟ سٲنۍ قیٖمت چھےٚ امامس میدانِ کربلا سۭتۍ۔ أسۍ چھِ محب آمٕتۍ راتھ امام حسین محب ہٮ۪تھ زَن آمٕتۍ۔ یِہوٚے کاروان ییٚلہِ پَکان چھُ، وَتہِ منٛز گوٚو أکِس جایہِ نعرۂ تکبیر، اللہ اکبر۔ أکِس جایہِ امام حسین لشکرِ منٛز گوٚو، یِمو جوانو دیُت نعرہ اللہ تکبیر، ساروی کوٚر اللہ اکبر۔ حسینن دوٚپ، کیٛاہ دٔلیٖل؟ دوٚپُس، یا حسین، اَسہِ چھُ باسان جنگُل چھُ، اَسہِ چھُ باسان جنگُل چھُ، بیابانہ چھُ۔ نہ، جنگُل چھُنہٕ کینٛہہ، بیابان چھُنہٕ کینٛہہ۔ رژھا کٔرٕکھ نظر، دوٚپُس، یا حسین، اورٕ چھِ نٲژ دار پکان، اورٕ چھِ نٲژ دار پکان۔ حسینن ترٲو نظر، اورٕ چھُ 1000 فوج ہٮ۪تھ پکان حُر بیٖبی، حُر۔ ملاقات گوٚو وَتہِ منٛز جناب حُرس امام حسین سلامس۔ حُر چھُس وَنان، یا حسین، مےٚ چھُ یزیدن خط لیوٚکھمُت ژٕ قتل کرنُک، ژٕ شہیٖد کرنُک۔ حسین چھُس وَنان، مےٚ چھُ کوفس گژھُن، مےٚ چھِ کوفہٕ کیو لوٗکو نامہٕ سوٗزمٕتۍ، 12000 نامہٕ سوٗزمٕتۍ، مگر ٲخری نامن کوٚرُس بہٕ سٮ۪ٹھاہ لاچار، سٮ۪ٹھاہ مجبوٗر، یتھ منٛز یِم لیوٚکھن، یا حسین، اگر نہٕ یور ہدایت کرنہٕ باپتھ یِکھ، أسۍ کروے پگاہ دعویٰ چٲنِس بٔڈِ بابس رسول اکرم صلی اللہ علیہ وسلمس برونٛہہ کنہِ۔ اسہِ سوزے حسینس واریاہ نامہٕ، مگر یور آو نہٕ کینٛہہ، أسۍ گٔے توے گمراہ۔ دوٚپُس، یا حسین، بہٕ دِمہٕ نہٕ وَتھ۔ حسینس پیٚیہِ نظر گُرٮ۪ن کُن، حسینس پیٚیہِ نظر لشکر کُن۔ یِمن وُچھُن تریشہِ دود، یِمن وُچھُن العطش، العطش۔ گُرٮ۪ن وُچھُن زبان درٛامٕژ پھٕٹِتھ تریشہِ دادِ۔ حسینن ووٚن حضرت عباسس، عباس، آب چھا سۭتۍ کینٛہہ؟ عباس، آب چھا سۭتۍ کینٛہہ؟ اکھ میٲنۍ آب چھِ سۭتۍ۔ گۄڈٕ دِ یِمن گُرٮ۪ن تریش۔ گۄڈٕ چانو گُرۍ تریش، گۄڈٕ چانو لشکر تریش۔ امہِ پتہٕ یہِ آب کینٛہہ بچیو، یہِ ترٛاونووُن گُرٮ۪ن پرٕ۔ حسین سٕنٛز سیرت، حسین سٕنٛز معرفت۔ دوٚپُن، جانور چھِ تشنہٕ، یہِ گوٚژھ نہٕ تشنہٕ مرُن کینٛہہ۔ جانور چھِ تھٔکمٕتۍ، یِم ہسا حسینن دیُتُس بد دعا، دوٚپنس، گژھ موج بیٚنے دۄکھس۔ گژھ موج بیٚنے دۄکھس۔ کورِ چھُس ونان اورٕ، یا حسین، اگر نہٕ فاطمہ زہرا سُنٛد جگر گوشہٕ آسکھ، اگر نہٕ رسول خدا سُنٛد جگر گوشہٕ آسکھ، بہٕ ونہٕ امہِ پتہٕ ژےٚ بدل کلام، مگر بہٕ چھُس زانان، ژٕ چھُکھ رسول اکرم سُنٛد جانِ جگر، ژٕ چھُکھ گوشے رسول جناب زہرا سلام اللہ، میانہِ زبانہِ گژھِ نہٕ یہِ کلام نیرُن کینٛہہ۔ امہِ پتہٕ پکان پکان آز دوٚیِم محرم ووت، جناب مظلوم کربلا، جناب زینب سۭتۍ، مگر أکِس جایہِ کوٚر جناب زینبن پننِس بٲیِس آلو۔ جناب فضہ سوٗزُن، فضہ، میٲنِس بٲیِس وَن، مےٚ چھےٚ تھار بڑان۔ ییٚلہِ بہٕ مدیٖنہٕ منٛز درٛایَس، مےٚ ٲس کم کم تھار، مگر مےٚ چھےٚ تھار بڑان۔ ییٚلہِ کربلاہَس منٛز دوٚیمہِ محرمہٕ یہِ قٲفلہٕ ووت، دپان میدانِ کربلاہَس گوٚو زلزلہٕ پٲدٕ۔ اتہِ ووٚتھ واو، واون تُج گرد، یہِ آیہِ سٲلِم جناب زینب سٕنٛدِس ڈٮ۪کس منٛز۔ یہِ آیہِ جناب زینب سلام اللہ سٕنٛدِ جبیٖنِ مُبارکس متھنہٕ۔ جناب زینبس لٔج تھار، جناب زینبس لٔج تھار۔ دوٚپُس، بایا، یہِ کۄس زٔمیٖن؟ دوٚپُس، زینب، صبر، صبر، صبر۔ دپان میدانِ کربلاہس منٛز ییٚلہِ دوٚیِم محرم ووت، اتہِ اوس پیٖرِ مرد اکھ، پیٖرِ مرد اکھ اوس اتہِ۔ أسۍ چھِنہٕ آز کربلا آمٕتۍ۔ أسۍ درٛاے نا پننیو گرو منٛز، أسۍ گژھو کربلا۔ أسۍ ما گژھو کربلا، مگر ییٚتٮ۪تھ کرو سلام۔ السلام علیک یا ابا عبداللہ۔ السلام علیک یا ابن رسول اللہ۔ یا ابا عبداللہ، ژٕ درٛاکھ مدیٖنہٕ منٛز کربلا ووتُکھ، مگر أسۍ چھِ ییٚتہِ پٮ۪ٹھ ژےٚ سلام سوزان۔ یہِ سٲنۍ سلام کٔرۍزِ قبوٗل۔ اے رسول خدا سٕنٛدِ جانِ جگرٕ، یہِ سٲنۍ سلام کٔرۍزِ قبوٗل۔ أسۍ چھِ آز دوٚیمہِ محرمہٕ آمٕتۍ چانٮ۪ن مُصیٖبتن پھِر دِنہٕ باپتھ، چانٮ۪ن مُصیٖبتن وَدنہٕ باپتھ۔ یا حسین، ژٕ تہِ ووتُکھ دوٚیمہِ کربلا، مگر أسۍ آے گۄڈَے محرمٕے۔ أسۍ آے گۄڈٕ پٲٹھۍ تۄہہِ چٲنِس عزا خانس منٛز۔ أمۍ اوٚن یہِ بُزرگ ناد دِتھ۔ دوٚپُس، مےٚ وَن تہٕ یَتھ کیٛاہ ناو؟ دوٚپنَس، یَتھ وَنان نینوا۔ دوٚپنَس، بیٚیہِ ما چھُس کانٛہہ ناو؟ دوٚپنَس، یَتھ وَنان شاطئ الفرات۔ دوٚپنَس، بیٚیہِ ما چھُس کانٛہہ ناو؟ دوٚپنَس، چھُس یَتھ وَنان دار دریا۔ دوٚپنَس، بیٚیہِ ما چھُس کانٛہہ ناو؟ دوٚپنَس، یَتھ وَنان کرب و بلا۔ یتھ ونان کرب و بلا، یتھ ونان مصیبتن ہٕنٛز جاے، یتھ ونان امتحانن ہٕنٛز جاے، یتھ ونان فتنن ہٕنٛز جاے۔ دپان ییٚلہِ امام مظلوم کربلاہن یہِ صدا بوٗز، یتھ چھِ ونان کرب و بلا، دپان امام حسینس روٗد نہٕ تاب پانس کِہیٖنۍ۔ امام حسین چھُ زار زار ودان۔ دپان ییٚمہِ ساتہٕ جناب زینب سلام اللہ علیہس یہِ گرد آیہِ جبین مبارکس نِش، جبین مبارکس آیس متھنہٕ، أمۍ سُنٛد جناب فضہ، جناب امام حسین نِش، بایا، مےٚ وَن تہٕ مےٚ کیٛازِ آیہِ گرد جبین مبارکس منٛز متھنہٕ؟ ہاے واویلا، ہاے مصیبت، بس کینٛہہ فِکرِ کَرِ آز تہٕ فِکر مجلس تمام۔ دپان جناب امام حسین سلام چھِ زینبس ونان، زینب وَنے پانے۔ زینب وَنے پانے، گۄڈٕ وَس محمل منٛز بۄن۔ عباس آو، علی اکبر آو، شہزاد قاسم آو، مظلوم کربلا آو۔ کورِ مالیو، گوٚبرِ مالیو، ییٚلہِ مظلوم کربلا اوس وَنان، ربابس گٔے تہٕ وٲجِکھ محملہِ منٛز۔ مگر امام حسین دپان حضرت عباس، عباس، رس رسا وٲلِس۔ رس رسا وٲلِس۔ یہِ نا گرٛاے لگہِ جناب زینب کبریٰ سلام علیہا۔ جناب زینب سلام اللہ محملہِ منٛز عباس آو، امام حسین سلام آو، شہزاد قاسم آو، علی اکبر آو، جناب زینب سلام اللہ میدان کربلاہس منٛز پنُن یہِ پایہِ مبارک تھاوان، دپان، یہِ تھار بڑے، یہِ تھار بڑے، یا بٲیِس بایا، مےٚ کیٛازِ ژھٕنے تھار؟ بایا، ژٕ ہسا کیٛازِ گژھان؟ نہ زینب، یہِ چھُ ٲخری مقام۔ زینب ٲخری مقام۔ دپان امہِ پتہٕ امام حسین درٛاو الگ۔ حضرت عباسن آیہِ خیمہٕ نصب کرنہٕ دوٚیمِس دۄہس منٛز۔ امام حسین درٛاو الگ۔ أمۍ تُج شمشیر پانس سۭتۍ۔ یہِ گوٚو أکِس خلوت جایہِ۔ یہِ شمشیر تُجن، یہِ دِژنن پننہِ جبین مبارکس سۭتۍ۔ چھِ شعر پران۔ دپان جناب زینب ژھانڈان پننِس بٲیِس۔ مےٚ کوٚت گوٚو بوے کربلاہس منٛز؟ وُنہِ زِندَے، وُنہِ زِندَے، وُنہِ دوٚیمہِ محرم۔ جناب زینب چھَس فضا، بوے کوٚت گوٚو؟ فضا، مےٚ کوٚت گوٚو بوے؟ زینب، مےٚ چھےٚ نہٕ پتہ بوے کوٚت گوٚو۔ جناب زینب درٛاے خیمہٕ منٛز نٮ۪بر، نظرا کٔرٕن، وُچھُن مظلومِ کربلا أکِس سایڈس گوٚمُت، یہِ تلوارِ پنُن جبین مبارک دِتھ۔ یہِ گوٚو برونٛہہ کُن، جناب زینب گٔے برونٛہہ کُن۔ یہِ وُچھ یہِ شعر پران، عربی شعر چھِ یِوان وننہٕ کینٛہہ، مگر اَکُے شعر کرٕ بیان۔ دپان، یہِ چھُ ٲخری وطن۔ جناب زینب ونان چھَس، بایا، یِم شعر چھُ پران سُہ انسان، ییٚمِس پننہِ زندگی ہٕنٛدۍ آسان تسلی گٔمٕتۍ۔ ییٚمِس پننہِ زندگی آسان تسلی گٔمٕتۍ، یُس مرنہٕ باپتھ تیار آسہِ گوٚمُت۔ زینب، بہٕ چھُس نہ مرنہٕ باپتھ آمُت۔ بہٕ چھُس نہ مرنہٕ باپتھ آمُت۔ بایا، کیٛاہ تہٕ کیٛاہ گژھِ ییٚتہِ؟ زینب اکھ وٲتی، زینب اکھ وٲتی۔ ژےٚ یی تاراج کرنہٕ۔ زینب، ژٕ آسکھ ساتھ دِوان۔ زینب، روزِ عاشورا، ییٚلہِ بٲے فوجس تاراج گژھِ، یتھ میدانِ کربلاہس منٛز، نہ روزِ حضرت عباس کُنہِ، نہ روزِ علی اکبر کُنہِ، نہ روزِ شہزاد قاسم کُنہِ، شمر لعین یی، سر صادر یی، یہِ تہٕ یوت کٔرِنۍ نہٕ کینٛہہ، بلکہِ خیمن یی نار دِنہٕ، ژٕ آسکھ پننٮ۪ن دردن آلو دِوان، کانٛہہ دردِ لا ٲسی نہٕ، اَمہِ پتہٕ پھیرکھ واوس کُن۔ اے واوا، واوس ونکھ، واوا، مےٚ آو خیمن نار دِنہٕ۔ اے واوا، کَرَکھ نہٕ اکھ کٲم۔ اے واوا، گژھکھ نہٕ نجات۔ اے واوا، گژھکھ نہٕ نجات۔ تَتہِ چھُے میون بابہٕ، شیرِ خدا، مشکل کشا، تَتھ ونکھ وَلہٕ جناب زینبس آے خیمن نار دِنہٕ۔ مےٚ چھِ ہوش۔ یہِ بابہٕ سُنٛد تاج۔